یُس کیٛاہ کشمیٖرٕچ حالات قۄران شریٖفن کیٛاہ چھُ یِوان کرنہٕ وٕچھو، یہِ گوٚو پیٖر محل، یہِ چھُ وٕنکیٚس فیاض بھایی یِمن جمع کران بٔٹھِس پٮ۪ٹھ، یِم چھِ مٔکرِس بٔٹھِس پٮ۪ٹھ وٕنکیٚس ترٛٲیمٕتۍ، یِہوے چھِ کشمیٖرٕچ حالات حظ، بیٚیہِ چھِ ونان أسۍ چھِ مُسلمان، تُہۍ وٕچھو قٲیدٕ کۭتیاہ چھِ یِم، بیٚیہِ چھِ فیاض بھایی ونان کہِ ہاں فیاض بھایی وَن ژٕ اَتھ مُتعلِق کیٛاہ چھُ؟ تُہۍ وٕچھو کۭتِس مٔکرِس جگہس پٮ۪ٹھ چھِ یِمو ترٛٲیمٕتۍ یِم، وٕچھو کۭتیاہ قٲیدٕ چھِ یِمو ترٛٲیمٕتۍ، یہِ چھُ وٕنکیٚس پیٖر محلس منٛز أسۍ، وٕچھو کۭتیاہ کٔرۍ أمۍ جمع مٔکرِس جایہِ، وٕچھو ییٚکیاہ یَتھ منٛز وٕچھو حظ یہِ گوٚو کٔشیٖر ہٕنٛز حالات، یہِ چھِ جگہس پٮ۪ٹھ تہِ کۭتیاہ چھِ یِمو قٲیدٕ ذِمہٕ دٲری، تمام ژھۄٹھ وۄٹھ چھِ اَنان دِوان چھِ دٲرِتھ ییٚتہِ نہٕ قۄرانہِ شریٖف تہِ چھِ آسان، وٕچھ حظ قۄرانہِ شریٖفَس کیٛاہ چھُ گوٚمُت، وٕچھو قٲیدٕ کۭتیاہ چھِ ییٚتہِ تہٕ قۄرانہِ شریٖف کۭتیاہ، نٮ۪ماز مُترجم چھُ اَکھ،